السلام علیکم، خۄش آمدید چھَسو تۄہہِ سارنٕے کران میٲنِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بناوو أسۍ اکھ خاص اکھ ریسِپی، یَتھ أسۍ کٲشِر پٲٹھۍ سَتہٕ سیُن چھِ وَنان۔ یہِ ریسِپی چھِ واریاہَن سِنٮ۪ن یِوان بناونہٕ تہٕ اَتھ چھُ واریاہ زیادٕ مَزٕ آسان۔ اَسہِ چھُ یہِ ہٮ۪تھ یہِ ریسِپی بناونہٕ خٲطرٕ پھُل گوبی، ٹماٹر، گنڈٕ، گازرِ، شِملہ مرژٕوانٛگن، ٲلوٕ، مٹر یِکوَٹَے نِمٕتۍ۔ ساروی کھۄتہٕ گۄڈٕ تھاوو أسۍ پریشر کُکرَس منٛز تیٖل۔ تیٖل ییٚلہِ گرم گژھِ، اَتھ منٛز کرو أسۍ گنڈٕ ایڈ۔ گنڈٕ ییٚلہِ ہلکہٕ گولڈن گژھن، اَتھ منٛز کرو أسۍ ٹماٹر ایڈ۔ أسۍ دِمو یِمن ٹماٹرن تٔلیُن، یوٚتام یِم ٹماٹر تیار گژھن۔ گژھن کم سے کم 70% تام تیار گژھٕنۍ۔ وۄنۍ کرو أسۍ اَتھ منٛز گازرِ ایڈ۔ گازرٮ۪ن اَصٕل پٲٹھۍ تٔلیُن دِنہٕ پَتہٕ کَرو أسۍ اَتھ منٛز وۄنۍ ٲلوٕ ایڈ۔ دِمو اَتھ تہِ تٔلیُن۔ وۄنۍ ییٚلہِ اَتھ تٔلیُن لَگہِ اَصٕل پٲٹھۍ، پَتہٕ کَرو أسۍ یہِ ہٮ۪تھ اَتھ منٛز پھُل گوبی ایڈ۔ دِمو وۄنۍ اَتھ پھُل گوبیَس تہِ أتھۍ سۭتی تٔلیُن۔ اَتھ منٛز چھِ أسۍ وارِ وارِ سٲری سبزی ترٛاوان، تِکیٛازِ یہِ چھُ ڈِپٮ۪نٛڈ کران کَتھ کوٗتاہ تٔلیُن لَگہِ۔ وۄنۍ کَرو أسۍ لاسٹَس پٮ۪ٹھ یہِ ہٮ۪تھ أسۍ مٹر تہٕ شِملہ مرژٕوانٛگن یِکوَٹَے اَتھ منٛز ایڈ۔ بیٚیہِ چھِ أسۍ یہِ ہٮ۪تھ نیٖلۍ مرژٕوانٛگن زٕ ترٛےٚ تہِ ایڈ کٔرمٕتۍ۔ اَتھ لوٚگ وۄنۍ اَصٕل پٲٹھۍ تٔلیُن۔ وۄنۍ کَرو أسۍ اَتھ منٛز مسالہٕ ایڈ۔ ہٮ۪تھ کَرو أسۍ لیٚدرِ چمچہٕ زٕ اَتھ منٛز ایڈ۔ مرژٕوانٛگن چمچہٕ زٕ۔ نوٗن چمچہٕ زٕ۔ نوٗن کٔرِو تُہۍ پننہِ ٹیسٹ ایکارڈنگ اَتھ منٛز ایڈ۔ بٲدیان پاوڈر زٕ چمچہٕ۔ بیٚیہِ کَرو رُہن پیسٹ اَکھ چمچہٕ۔ بیٚیہِ ترٛاوو أسۍ یہِ لاسٹَس پٮ۪ٹھ وَڑِ رَس أڑ تہِ۔ وۄنۍ دِمو یِمَن مصالَن سۭتۍ أسۍ اَتھ 1-2 مِنٹَن بیٚیہِ تٔلیُن۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ لوٚگ وۄنۍ اَصٕل پٲٹھۍ تٔلیُن۔ وۄنۍ کَرو أسۍ یہِ ہٮ۪تھ اوٚڑ لیٖٹر آب ایڈ۔ آب ایڈ کٔرِتھ کَرو أسۍ اَتھ لِڈ بنٛد، یوٚتام اَتھ اَکھ زٕ سیٖٹی لَگن۔ اَکھ زٕ سیٖٹی لٔگتھٕے آسہِ یہِ بِلکُل تیار، تِکیٛازِ یہِ چھِ واریاہ جلدی تیار گژھان۔ تُہۍ ہیٚکِو وٕچھِتھ، سون سَتہٕ سیُن چھُ وۄنۍ بِلکُل تیار۔ یہِ چھُ وۄنۍ بِلکُل ریڈی سٔرو کرنہٕ خٲطرٕ۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ أزِچ یہِ میٲنۍ ریسِپی پسنٛد آمٕژ۔ اگرے تۄہہِ میون ویٖڈیو پسنٛد آو، ویٖڈیو کٔرۍزیو لایک، شِیر، کومٮ۪نٛٹ، بیٚیہِ کٔرۍزیو میٲنۍ چینل تہِ سبسکرایب۔ شُکریہ۔